گۄڈنِچ گُزٲرِش چھِ یہِ کہِ سٲری احباب تھٲیِن موبایِل بنٛد کٔرِتھ، دِیِو نظر سٲری پنٛنٮ۪ن موبایلَن تھٲیِو بنٛد کٔرِتھ، اَکھ چھُ ساز منٛز سُہ چھُ الگ گۄناہ، بیٚیہِ چھُ اَمہِ سۭتۍ حرج گژھان، سۄ تہِ چھِ بے ادبی مجلِسہِ ہِنٛز، اَکھ مۄختصر وقت چھُ، اللہ تعالیٰ گوٚژھ یہِ سون سَمُن قبوٗل کوٚرُن پنٛنہِ بارگاہہِ منٛز، بوٗز تہِ واریاہ ووٚن تہِ واریاہ، مگر أسۍ ییٚتٮ۪ن ٲسۍ چھِ تٔتھی، اَتھ ٲسۍ بُزرگ فرماوان تِلوٲنۍ داند، سُہ چھُ پَکان واریاہ، مگر یَتھ کَمرَس منٛز سُہ اوس سُہ چھُ تٔتھۍ کَمرَس منٛز آسان، شیٹھِ وُہٕرۍ تہِ درٛاو سُہ تَمے کَمرٕ منٛز، أکِس محدوٗد حِصَس منٛز روٗد سُہ نَژان، مگر مٔنٛزِلہ کوٚرُن نہٕ تَے کینٛہہ، اِسلیے دیانہٕ سان بوزو، موبایل تھاوو بنٛد، پَتھٕے بنٛد، الحمدُاللہ رب العالمین والصلاة والسلام على سيد الأنبياء والمرسلين وعلى آله الطيبين الطاهرين وعلى من تبعهم بإحسان إلى يوم الدين أما بعد قال الله تبارك وتعالى في القرآن المجيد أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم تبارك الذي بيده الملك وهو على كل شيء قدير الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا وهو العزيز الغفور وقال النبي صلى الله تعالى عليه وسلم الدنيا خلقت لكم وأنتم خلقتم للآخرة أو كما قال صلى الله تعالى عليه وسلم صدق الله المولانا العظيم وصدق رسوله النبي الأمي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى آل طاعتك أجمعين وارحمنا معهم برحمتك يا أرحم الراحمين رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب يسر ولا تعسر ولا تنقص وتمم بالخير وبك نستعين يا فتاح يا فتاح يا فتاح الله تعالى هن يسي دنيا بنو إشو عارضي بظاهر چھُ واریاہ مضبوط، یہِ کوہِ ہمالیہ تہِ چھُ مضبوط، پیٖر پنچال تہِ چھُ مضبوط، آسمان تہِ چھُ مضبوط، مگر ییٚمۍ یہِ کاینات بنوو تِموٕے فرمو یہِ ہسا چھُ عارضی، ویس الوٗنک انِل جبال فقل ینصفا ربی نصفا فیضر حقا صفصفا لا ترافیٰ وجم ولا امتا،
یا رسول اللہ صلی اللہ علیہ وسلم تو چھو لکرمن پہاڑن متعلق پرچن یون پہاڑن کیا گچ تے فرمویو کیمن کر سور پروردگار کہیں تھے اکنے بقایا القارعۃ ما القارعۃ وما ادراک ما القارعۃ یوم یکون الناس کالفراش المبثوث وتكون الجبال کالعہن المنفوش پہاڑ سے وچوک تے یم روزن پنی جائے کیں یت کٹ دون یار دونن اوس پتہ اوس پن پن گسن اکھ اکھ راس اکھ اکھ والا ادھے کٹ سے گسمن پہاڑن یم روزن نے زمین اس پٹ کی یم بچن زمین پٹ تھود اور بالکل پھمبک پٹ یار اک پٹ دونی پروردگار یمن کہیں روز نہ ایت مگر فرموک رنگین اون رنگین فرموک ام موجب یت پہاڑس یوت رنگ آشت تو تت رنگس من گس تبدیل کنجا چاسن سپی رنگ کنجا چاسن گرمیز کنجا چاسن باقی جی گدرائی پرو دے گاری من مضبوط پہاڑن آسمان اس تکاری چھل آفتاب چھ یود نورانی کنیزون چھ سیر سی آلمس کرن منور مگر پروردگارن فرمو یا سے گز بے نور یعنی آتروزن گاش کہین ادھا شم سکو ویرت یم تارک سے یہ چیتے گا سوری ختم رات ہوز بے کی جائے شاید ہوز چاہی چاہون پتوس بیان کرون بجوز تم ساتھ کیم بوزن پانچ لوکٹی سے موبائل کھٹا رہا تھا مجھے کیم چیرس تلبتہ سیتھی شاسم اس دمہ تان بوزنا کیوں کہ بوزو پنیز بزرگن ہن کیا ملفوزات شاید کان کاتما وشکات دلس مز کن ساتھ سے میں ہاو کیا عجائبات کیا ہمیں عجائبات مطلب سنگو یم سید میں نے ایمان اس کیا گش مضبوطی گش میں ہاو سے کیا کیا اس دنیا اس میں تیم چیز چی آسن یا چنسان اس عبرت گسن حاصل کیا عبرت گسن حاصل ان فی ذالک لا آیت لیل الابصار ناٹ چو وطن مثلاً واریہ بیمار چیون برونٹ کن اوترا ہٹا کٹا جوان برونٹ کن مش خبر مش چشمن گاش وارکار سے چشم دبک نہ حظ امس اس کلس تکلیف امس کرو کہ آپریشن امس گو گاش یہ کچھ بڑی عورت کہاں نمتور نہ کیں ہتور نہ کیں پتہ چھ گھسنے لاسٹس اس وور پنسو وور جوان اس ہٹا کٹا مضبوط بھی یوتا عام انسان اسن تم کو تو اس کداوار تھی یہ چھنا عبرت کہین یل نہ انسان یم چیز وچھت پھٹ تیل کم سید پھٹ پات یل خدا رشن پانس پت کمر پھٹس اس لیے چھ یتھی تم چھ من عبرت چاس نی من چیزن من عبرت اک جوان اکو اس بد گوس تم اس خبر تم سوس کلسی یوت ہس کت پھکیو پیٹ بون کن اس تم اس خورن تان ہس کہین ہت اس گومت مش تہ ہان سہ پان کھلت نت وارن خدا دین نجات تونس تان تم ہس تیس وار اڑ پیٹ ڈونکل پیٹ اڑین گو بدل کہ کس اڑین کی توتان تمس ات ٹھیک مگر امس جوانس امس اس بچار ات تہ وتھان تھود کہین مش بہن ڈیکس پیٹ کھلس کس یہ پہ ماج کر آلو مے کھل مش کیا دسو یہ عبرت چیز کہین عبرت کت ون تیل جوان اکھ آو مے نش تمس اس حادثہ گوت حادثہ ون کی کیا گئی کت کٹ گئی وجوہات کیا تمس سخ تمنا بہ روزہ پاک کیا مگر پاک کت کٹ روز سہ ہان پتھر بہت کہین کر استنجا تمس پیون اکھ نمبر تہ زہ نمبر تہ کھڑا کھڑا ہی کرن کیا سہ ہان پتھر بہت کہین تمس سخ تمنا بہ گوس پاک گھن گھنٹہ واد لگن کت مس باتھ رومس مس یہ عبرت کہین ہنگ تو منگو گاش اڑین ہنگ تو منگے زیو اڑین اڑین گو کود حافظ آئے مالدار ایس غریب بنے اڑ لگ گئی خدا دین نجات تو اس انسان یمن چیزن کن وچت تہ نٹہ نہ کی کھوچ نہ خدا اس کی تیل کر کھوچ پوچھ بہرحال مے تو سی کی عجائبات ہاو مے
ییٚمہِ سۭتۍ خۄداے سٕنٛز عظمت یی مٔزیٖد. دوٚپُن بہٕ حظ آو. أمۍ کھول موبایل حظ. قۄرانِ پاکَس منٛز چھِ سوٗرٕ وَسَماے وَ تاریٖخ الحمدُاللہ یَتھ منٛز آسن واریاہ خۄش نصیٖب یِمَن یاد آسہِ, مگر واریاہ تِم بدنصیٖب تہِ یِمَن نہٕ ژور سوٗر تہِ یاد چھِ کِہیٖنۍ. یِم آسوٕ تۄہہِ بوٗزمُت تہِ, بہٕ چھُس بار بار وَنان. کینٛہہ کال برونٛٹھ گٔژھِتھ برونٛٹھ آو مےٚ نِش جوان اَکھ, شاید 1938 آسہِ سُہ. دوٚپُن مےٚ حظ چھُ کَمرَس دود. دٲدۍ تہِ درٛاے نٔنۍ, نَتہٕ 30 ؤرِش کیٛاہ کَمر دود اوس. مےٚ دوٚپ ژٕ پَر علم نشرح لکَ صدرکَ. وۄنۍ وَنہٕ ہا بہٕ أمِس یہِ کٔژِ لَٹہِ پَرٮ۪کھ, کِتھ کٲٹھۍ پَرٮ۪کھ, پَتہٕ کیٛاہ کَرٮ۪کھ, تہٕ وٕنۍ چھُ أمِس وَننَے ژٕ پَر علم نشرح لکَ صدرکَ. أمۍ دوٚپ مےٚ چھُنہٕ, مےٚ نہ حظ چھُنہٕ سُہ یادٕے. مےٚ دوٚپ چلو ٹھیٖک چھُ, علم نشرح لکَ صدرکَ چھُنہٕ سارنٕے یاد آسان کینٛہہ تہِ. مےٚ پرٛژھ أمِس ہنٛگ تہٕ مَگَے. مےٚ دوٚپُس, مےٚ دوٚپ گوٚبرا مےٚ وَن تہٕ اَمہٕ سِپارِ ہِنٛدۍ کۭتیٛاہ سُر چھی ژےٚ یاد. أمۍ ووٚن صافٕے, دوٚپُن مےٚ چھُنہٕ کٕہٕنۍ سُر یاد. دوٚپُن مےٚ چھُنہٕ سُرٕ کٕہٕنۍ یاد. یہِ گوٚو مےٚ مُشکِلٕے بوزُن اُہُنٛد یہِ وَنُن, تعجُب تہِ گوٚوُم. مےٚ دوٚپ ژےٚ چھی نہٕ سورُے فلق تہٕ ناس تہِ یاد کِہیٖنۍ؟ کیٛاہ سورُے فلق ناس عام طور چھِ آسان سارنٕے یاد, کُلوَلا تہِ چھِ آسان یاد. أمِس چھُنہٕ کُلوَلا تہِ یاد کِہیٖنۍ حظ. اَمہِ پَتہٕ بوزنو أمۍ الحمدُ شریٖف, پروردِگار سُنٛد گواہ. یا کانٛہہ نابُدو یا کانٛہہ نستعیٖن, تٔمۍ پوٚر أمۍ غلطی سَلطی تہٕ بہرحال پوٚرُن. اَتہِ یورٕ اوس نہٕ أمِس یاد کِہیٖنۍ. دوستو مےٚ ؤنۍتو, ییٚلہِ 30 نوجوان, مےٚ چھَنہٕ پَتہ ڈِگری کیٛاہ چھَن کٔرمٕژ, خبر بی ٹٮ۪ک چھُنا کوٚرمُت, کیٛاہ کیٛاہ چھُن کوٚرمُت, ییٚلہِ نہٕ أمِس پارِ ہُنٛد اَکھ سوٗر تہِ یاد آسہِ, الحمدُ شریٖف یاد آسہِ شاہ, یَتھ اُمَتَس کیٛاہ بَنہِ؟ بےمان چھِنہٕ تٔمِس وَنان کیٚنٛہہ ییٚمۍ خۄدایَس اِنکار کوٚر, سُے یوت چھُنہٕ بےمان کیٚنٛہہ. ییٚمِس کٔلمہٕ پٔرِتھ تہِ کٔلمُک یقیٖن آسہِ نہٕ کیٚنٛہہ, سُہ تہِ گوٚو بےمان اَکھ. یعنی ییٚمِس نہٕ یقیٖنٕے آسہِ, پَژھٕے آسہِ ٲخرَتٕچ. سٲرٕے زِندگی لٔج أتھۍ. سانیو زَنان مَڑیو ہیوٚچھ, تِمو ہیٚچھ تھَل کَرٕنۍ تہِ, مَکایہِ ژوٗڑ دیُن تہِ, ژامَن بَناوٕنۍ تہِ, گاجَر کا حٔلوٕ تہِ, پَلوَن پرٛٮ۪س کَرُن تہِ, واشِنٛگ مِشیٖن چَلاوٕنۍ تہِ ہیٚچھِکھ. پرٛانہِ زَمانہٕ مہ ٲس واشِنٛگ مِشیٖن, دوٚبنہِ سۭتۍ ٲسۍ چَلان, یہِ سورُے ہیوٚچھُکھ. مگر آیتَل کُرسی گٔے نہٕ تِمَن آز تام یاد زانٛہہ. دایہِ کُنوُہ چھُنہٕ تِمَن یادٕے, عطایات چھُنہٕ تِمَن یاد کِہیٖنۍ. یِتھَے کٲٹھۍ چھِ خبر کَتہِ یہِ کیٛاہ چھُ, یہِ چھُ, یہِ کیٛاہ چھُنہٕ یقیٖن آخرَتُک کیٚنٛہہ. سٲرٕے زِندگی لٔج دُنیاہَس. اور یہِ اوس اَسہِ اللہ تعالیٰ ہَن فرمومُت, یا یِہُن ناس اِن واد اللہ حق. اے دُنہیٖکے اِنسانو, میٲنۍ سٲری وعد چھُ پٔزۍ, میٲنۍ سٲری وعد چھُ فلا تقو رد نہ کُمل حیات دُنیا. یِتنٕے دُنہِچ زِندگی تہِ دۄنٛکھٕ دِیِو. اَمیُک معنے گوٚو کہِ دُنہِچ زِندگی ییٚمِس دۄنٛکھٕ دی تٔمِس پیوٚو تاوُن. دُنہِچ زِندگی تہِ دۄنٛکھٕ کارونَس, دولتھٕے مۄکلے, سۄ گٔے زٔمیٖنَس منٛز, سُہ تہِ گوٚو زٔمیٖنَس منٛز. چار دِن کی چاندنی پھِر اندھیری رات. دُنہِچ زِندگی دیُت دۄنٛکھٕ وَن نَمروٗدَس تہٕ فِراونَس, سُہ تختٕے مۄکلیو, کِہیٖنۍ روٗدُس نہٕ. بطورِ عبرت تھوٚو پروردِگارَن تُہُنٛد جِسم دُنیاہَس منٛز موٗجوٗد. مےٚ کَریو ٲدۍ عرض, موبایل تھٲیتو بنٛد. کیٛاہ تُہۍ چھُوا بد دۄہَس پرٛاران؟ ٲدی کوٚر مےٚ درخاست کہِ موبایل چَنٛدَس منٛز, پرٛٮ۪تھ کُنہِ مٔشیٖد منٛز چھُ یِہوٚے حال. ہُنٛد بِہِتھٕے یوت ہر وقت, بِلکُل چھُنہٕ أسۍ مانان کِہیٖنۍ. اَدٕ حظ قٲری صٲب فرماوُن, ہمارے مِزاج سے مَن نہ نِکل گٔیا کیٛاہ؟ نہ باپ کی مانے, نہ ماں کی مانے, نہ پیٖر کی مانے, نہ اُستاد کی مانے, بہٕ رَلاوَس بِہا, نہ اللہ کی مانے, نہ اللہ کے نبی کی مانے. مۄکلیو قٕصہٕ, اَسہِ چھُنہٕ ماننُے کٲنٛسہِ ہُنٛد. ساز کوٚر منع رسول اللہ صلی اللہ علیہ وسلم, أسۍ تھاوو ساز, بیٚیہِ تھاووس مسجِد منٛز. مسجِد نبویَس منٛز ٲسۍ ساز بَجان, یِم ٹٲٹھۍ پیغمبر محمد رسول اللہ سُمو پَنٕنۍ اوٚنٛگُشتانۍ مُبارک تھٲے کَنَن منٛز, کَنَن منٛز. کِتاب چھِ وٕنکٮ۪س تہِ سۭتۍ, حدیٖثٕچ کِتاب یَتھ منٛز یہِ واقعہ دَرٕج چھُ کہِ پَکان ٲسۍ تِم, پَکان ٲسۍ تِم, اَتہِ اوس أکِس جایہِ ساز چَلان, اوٚنٛگُشتہِ مُبارک تھٲیِکھ گۄجہِ مُبارکَن منٛز, روٗدۍ پَکان. یُس سۭتۍ
صاحب صاحب اس تم سے بار بار پرشن سازش آواز مکلیا کن ونچ سازش آواز مکلیا کن ونچ یتس کال سرود ونن ون حس یون توتان کٹ نہ پن انگوش تان مبارک گوش مبارک مس کی رسول اللہ صلی اللہ علیہ وسلم پتل واریا دور گئی پدن ون حس نہ آواز یون کی اد کڑک نم گوش مبارک من انگوش مبارک مسجد نبوی اس مس اک بد نصیب ا بد بخت بدبختی ونس بد نصیب ونس سہ بالکل گڈنک صفن مز دمس مزا کن تریم صفس مز تک میک تیز بہترین اگر سچن پتھر پہ کیا تمچ آواز یکدم سچن سچن پہ پتھر موبائل تون تک اس ریکارڈ مز کیا اس یل ریکارڈ چالو گو مسجد نبویس مز یچ میک تمو کن کیا درا ریکارڈ درائے سرسی اور انس کاش دپان انس مش ہاؤن چھ نچھ گناہ تنس ثواب اس انن کیا اوس مگر یم عارفین اس تمن چھ ودن کرکس اس مس نیرت ممکن کام اس بے ہوش تہ گومت کیاز یم نبی تاجدار سسما فرمو بسوز اس پروردگارن ساز مٹاون خاطر یم انگشتان مبارکن مس تہ پن یاسین گوش مبارکن مس مبارک تت مسجد نبویس مس بروٹ کن بجو ساز اور چونکہ تک روز پاکس بروٹ کن تھوڑا سا ڈلت امام امامت کران بوزن اس تت احساس اکس امتس بہ کس شہر پاکس مز آس یہ کس مقدس شہر یہ سہ روز پاک یت ملک سن صبح تو شام کیا دوز تو سلام گزارنے بلکہ مے باسان پنہ جائے لکھت چھ کن جائے مے دزو معافی صبح یل آفتاب نیران کیا مدینہ پاکس مشرق کن یعنی مے دل ون اندر حض مشرق کن درہ نا مے باسان سیود یہ گڑ سلام کران رسول پاک صلی اللہ علیہ وسلم یعنی تس عجیب کیفیت تم سات یل سہ روز پاکس پہ پیان آفتاب صبح مشرق کن درو اور آفتاب سہ آفتاب اخ اور رسول پاک آفتاب یہ آفتاب ہوں ہت آفتاب مقابل کر آفتاب عارضی ہو دائمی یم آفتاب ست گئی دنیا ان گٹ دور تم آفتاب ست گئی دلن ان گٹ دور یم آفتاب ست انسان منزلس واتن کوتا گھن تم آفتاب ست وات جنتس مز دوستو اس لیے خدا را پنس پانس پہ کرو رحم شریعت تو کان چیز مز انو معمولی کی کہیں چیز مو معمولی شریعت چھ شریعت ات من انوارات و برکات سازس متعلق کیا فرموخ ان الغناء کیا ينبت النفاق فی القلب کما ينبت الماء الزرع بالکل صاف روایت فرمو لوکو یت کرتے خاص آب چھو لدن کت چاہے مکائی لدو آب رازما لدو آب دانس کن تہ لدو آب آب لدن سے تر ہوش یون نہ آب روستے نا لگن کن یم بت کیا تک تھزر گھن سہ بڑھن پرمخ پرورش تک گھن یت کٹ آب لدن سیت پرورش گئی کھاس تت فصلس تتھے کٹ پرورش گھن نفاقس یل انسان ساز بوزن پرورش گھن کیا گھن اور نفاق چھ ضد ایمانس کیا نفاق چھ ضد امیک معنی گو کہ یوت تہ پڑھن رود پڑھن یہ بوزن رود ساز یا موبائل پہ بوجھتن امس تیوتہ نفاق غلبہ گھن اور ایمان چھ گھن کیا کمزور گھن ایمان یم چیز چھ معمولی زان کی بلکہ عارفینو چھ لیکھمت پریت کن سنتس منس انوارات کیا پریت کن سنتس من انوار اک مسواک کرتا یا کھانا سنت وجہ وجہ چھ کہ ات چیز تعلق حضرت رسول اللہ صلی اللہ علیہ وسلم تمن اس لقب سراجم منیرا سراج گو آفتاب منیر گو اس باقی منور کر کیا کر اس لیے تہذ پریت کم بیس انسانس کیا کر منور کر یہ جھوٹ موضوع مسجد مز دچن کھور چانن اخ شخص آو ام چون کھوڑ کھور اگر زانت مانت چون
تیلگو گناہگار کیا گو ظلمت یس اگر الگوب گوس تیل تی ظلمت کیا زہر انسان کھیتن زانت مانت الگوب کھیتن زہر چھ تمس پن اثر سو کر پن اثر ات کیا کر بیان تھ سپیرٹ تی یم چیز نہ معمولی کیت دشنا چھ گون انسان کے گھوڑت نہ بہ دشنا تی بنو پروردگار نے کھوڑت دبو ٹھیک تمی پروردگار بنو قانون بہرحال خلاص یہ کہ یہ دنیا عارضی پریت کان چیز یہ فرما اللہ تبارک تعالیٰ تو وسما و تاریخ کیا اللہ تعالیٰ فرما وسما قسم چھم آفتاب و تاریخ قسم چھم تاریخ کیا یہ تاریخ سے ترجم کرن تاریخ سے ونان ترق یا ترک کے معنی آتے ہیں کان چیز بجاون اتھ کٹ درواز کھٹکھٹاون کیا اگو آلو کرم اگو درواز کھٹکھٹاون تس گسن ٹھک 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 تو اللہ تعالیٰ فرمان قسم چھم آسمان قسم چھم ٹھک ٹھک والو کمی یا ٹھک ٹھک گسن وسما و تاریخ وما ادراک ما تاریخ ہے انسان ژے کیا پتہ چھ تی کیا گو ژے کیا پتہ چھ یہ کروس نا ترجم ژے کیا پتہ تاریخ کیا گو النجم ثاقب سو چھ خاص تارخہ کیا چھ خاص تارخ النجم ثاقب چمکیلا تارخہ کت چھ تشن پتہ أمس جوانس ون مے رات نتس ہاؤس عجائب بات دون بازا عجائب بات أمس کھول موبائل کیا کھول موبائل کھول ات مز ہاؤن تارخ کیا ہاؤن نا تارخ کتہ ہمو تمس گرند پروردگار سی یوت دنیا چس کانس انسانس تمس گرند گلیکشن پہ گلیکشی پکن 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 ہاؤن تلمت خبر کم سم خبر کم کم کیمرا تک کیا کیا اور لاسٹس وات ات تارکس نش کت نش یت تاریخ فرموک ات چھ آواز ٹھک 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 چھ اللہ تعالیٰ فرمو قسم چھ امہ تارکک یت ٹھک ٹھک چھ ونان کیا چھ تا چھ آواز نن ٹھک ٹھک گول پرس کھنڈس تھ سیت یہ کائنات کس بڑ کا اندازہ چھن یت سائنس پڑھت اگر انسانس چلو قرآن حدیث پہ گھر آن یقین اگر سائنس پڑھت تمس خدا ترن فکری تیل کر تیس فکری عیز کائنات وسیع کائنات بناون وول کیوت اہس ناز پانس پہ پنہ عقل پہ تو پنہ شکل پہ پنس تگنس پہ پنس فہم فراست پہ ٹھیک ہے اگر ناز یم پید کر تمس پہ گھر ناز آ سہ کیوت آ پروردگار سوچن چھ کن سات مخلوق چل اس خالی کس آس یہ حضرت شیخ عبدالعزیز دباغ علیہ رحمہ لکھن مے سا کرو اکہ دہ پروردگارس درخواست مس پروردگارا بہ وچھا ژٕ نوری بٲتن سۭتۍ کم سۭتۍ ظٲہری سۭتۍ نہٕ یعنی میٛانہِ روح مے سا گوٚو الہام فرمو گۄڈٕ وٕچھ ژٕ مخلوق کیٛاہ وٕچھ مخلوق وٕچھُن سُہ اتھ پٮ۪ٹھ گژھِ آسُن اسہِ یقین کیٛازِ ونن وٲلۍ چھِ نوزُ باللہ من ذلک اپزیرِ یِم چھِ کبیٖر اولیاہو منٛز سیٚودُے کَتھا دُنیا چھا اولیاہو نِش خٲلی کٔمۍ ووٚن یہِ نہ دُنیا چَلہِ نہٕ تیٚلہِ کیٛازِ رحمت وَسہِ ژےٚ کوٚت گژھِ اَہن سِٹیشنا گژھِ نہ آسُن کیٚنٛہہ ہیٚرِ وَسہِ جہاز تہٕ سُہ کیٛاہ کھہَس منٛز بیٚہہِ ہا ہیلِپیڈ گژھٮ۪س نہ آسُن اورٕ یہِ پاوَر ٹرٛانسفارمَر گژھٮ۪س آسُن سیٚودُے اگر گَرَن منٛز آسہِ تَتہِ نہٕ روزِ نہٕ کِہیٖنۍ یہِ چھُ زیوٗٹھ واقعہ اَکھ بہٕ اوسُس بیان کَران أکِس جایہِ أکِس پہاڑَس پٮ۪ٹھ بیانَس دوران دَزنو راڈٕ واڈٕ سارے پَتہٕ کیٛاہ کیٛاہ گوٚو گامَس منٛز کیٛاہ کیٛاہ بہرحال لُکھ ژٔلۍ سٲری تَتہِ ما بیٚہَن شور ووٚتھ أسۍ چھِ بِہِتھ تٔتھی مہمان کینٛہہ تہٕ بہٕ تہِ چھُس زوردار دھماک گوٚو طوٗفٲنی دھماک گابرٲے تہِ یَتھ کیٛاہ گوٚو یہِ بہرحال دَہ پنٛداہ مِنَٹ گٔے کوتاہ کال گوٚو تہٕ لُکھ ہیٚتِن بیٚیہِ واپَس یِنۍ اَسہِ دوٚپُکھ ہے دٔلیٖل کیٛاہ گٔے دوٚپُکھ یُس ہسا ایچ ٹی چھُ یُن اورٕ بٔڑ لٲن حظ بٔڑ ایچ ٹی یہِ چھِ گژھان کَنٮ۪کٹ کَتھ سۭتۍ ٹرٛانسفارمَرَس سۭتۍ پَتہٕ چھِ برونٛٹھ کُن نیران ایل ٹی سُہ چھُ گژھان گامَس منٛز دوٚپُکھ ٹرٛانسفارمَرَس گٔے خرٲبی کیٛاہ تھانٮ۪تھ یُس اورٕ پاوَر اوس یِوان سُہ ترٛاو سُہ ژاو سیوٚدُے کوٚت سُہ ژاو سیوٚدُے گامَس منٛز بہٕ اوسُس پَتہٕ یِمَن جوک تہِ وَنان مےٚ پیوٚس ایل ٹی آسہِ دوٚپمُت ہو تۄہہِ چھُو سِنٛگَل فرٛیز آسان ہمیشہٕ ہمیشہٕ آز ہاوو تۄہہِ گاش بوٚڑُے پَہمَتھ دوستو تَتہِ روزنہٕ تارَے کُنہِ سُہ مۄکلیو قٕصَے سورُے برداشت ما گوٚو اَتھ گوٚو سورُے
یہ اگر رحم تو وسن تم کا چھوڑ وسن شمیتن پٹھما وسن چرشین پٹھما وسن شرابین پٹھما وسن رشوت خورن پٹھما وسن ات گسنا رٹن ولا سن کا کتابن من چھ لکھت بستی من گے ضرور اخ اعتکاف بون اخری دہن دہن کیا چنگس بون اعتکاف اگر کہیں بھی ساری بستی گس بنا گھر کیا سوال کیا اچھا پتہ یہ فرموخ اخر مر گس آسن بزرگو راز لیوکھمت آخری دہن دہن من رحمت وسن راتس کیا اگر نہ کہیں رٹن وول سکس واپس توے کور اظہار ناراضگی رسولس مو فرمک ساری بستی گس گنہگار کیا وجہ چھ خدا سز رحمتس نش گئی محروم کرن کیا اس کم از کم اک نفر تہ سوال سہ گھس آن کھرک کڑان نہ شد دمی ذرا ہو کھول اس گنڈن رسول اللہ سسم و اے قزا اہلہ اعلی اعلی سس تون کیا سزاری اچھا صدر مفتی محمود صاحب رحم فرماؤن سہ کبیر اولیا فرماؤن اس کہ مشنگیو ساری رحمت چی سا واپس گھن رٹن وول گھس نا آن کھا خدا سن رحمت آز بس گھس کت تب گھس نا تیت دل آن وچو وہی اس گھن نازل حضرت رسول اللہ صلی اللہ علیہ وسلم تم دل مبارکس پہ کت پہ یہ قرآن پاکس مز دل مبارکس مز وہی گھن نازل تھی پہ نمو گوش مبارکس ست نی کی ہاں اگر جبریل امین علیہ السلام یہ انسانی شکل مز پہ بوزان سہ کھانا پیغام ست وہی ہند اخ قسم مگر قرآن مجید نازل گو سہ گو تھی شکل مز تم سات عرق بدنی مبارکس عرق اس بدنی مبارکس فنگو اشد علیہ فرمک مے پہ سٹھا گوب گھن تک یہ لیوکھمت کہ وہی ہند بوج کیا قرآن پاکن فرمو اگر اس پہاڑن پہ کرو نازل قرآن پاک ڈائریکٹ پہاڑ دجن ختم گھس انسانن پہ کرو نازل انسان تہ مکلین آسمان تہ مکلی تو زمین تہ مکلی فرمک اس کور قرآن پاک تہ پہ نازل یا رسول اللہ صلی اللہ علیہ وسلم امیک مانے گا تم کزا روحانیت چھ اسمت روحانی پاور تمو کور سوری برداشت کیا کورکھ گوزنو پاور سٹیشن کتک تت دن تار وار سارے یہ مضمون قرآن پاکس مجھ مت تم آئی مثال لکھت تم سنس ہی مثال فین نما یسرنا بلسانک یا رسول اللہ صلی اللہ علیہ وسلم اس کور تہندس امتس خطر قرآن پاک پڑھن پڑھنا آسان مگر گوڑ گزور اس تہند وجود پاک مجھ کیا بلسانک اگر سیدھی نازل گھس ات دن ساری کھان ہیکن پڑھتی یاسین ول قرآن الحکیم ون آس پڑھنے تمہ ثن گ وجوہات کت تم انوارات رٹ پت پروردگار پہ ترون تہ زبان کمار تیت یوت انسان برداشت ہے بہرحال زمین آدم بستر من سر تم کھٹت مگر کیا کال برو سمکھو مے درویشا اخ کن سات ملاقات گھن ان ست دپن مفتی صاحب نس کیا دپن ہے بس دپان بہت کت ماجہ کت کس ضائع اس کیا یوتا نا خوف ماجہ کت کس ضائع بہ زامت آسان یہ کیفیت اس گھن صاحب صبن تاری کاش اس کیا ضائع ماجہ ایک صاحب صبن فرمو کاش بگر گاس تل آسا کیا اتے یہ کان جانور اس کھی ہم بیاکھ صاحب صبن کاش اگر بہ کل آسا اتے ژٹہ مے کان تو سہ لاگہ گھر یت لاگہ بنائس کی تھم وم دپن مفتی صاحب مس کیا یہ کتاب میں لکھت اس کی مے خواب وچمت کی دپن دپان چھس کت کس ضائع اس ماجہ امس وجہ دپن ام دہ برسوارس کال شب جموں واقعہ دپن راس ڈائی بجے پہ اس کل نبر کن کس یہ اس مے آلو آلو کر گفلا ون تہ ووتھک نا ہا گف سہ عام انسان کی کت تر فکر ہا گفلا ون تہ ووتھک نا دپن بس ٹٹس ترومت ہمو چیزو سہ مے کن سات سمکھان دپان دپان بہت یگلیومت اندر کن ظاہری اعتبار چھ انسان حس کی نا اردور اصل پہ کھاتا پیتا مگر اندر کن چھ یگلیومت سہ عجائب ات وچان اور یہ چیز چھ مشکل کی کھان دپ ہے کت حس کٹ بن یل بہ بوزان تو تم کی بوزان استغفر اللہ معجزاتن کافر کران انکار دپان یل نا ملائک بوزن یم صاحب کتے آئی ملائک بوزن تو یہ خدا سن نبی امس گھس نا یہ بوزن عام انسان تو ولی خدا آسا ہوئی سکت کم چھ ونمت ث حضرت شاہ عبدالرحیم صاحب محدث دہلوی رحمۃ اللہ یہ کبیر اولیا مز کمو مز
and Fasal Arifinas Mujwa Kelikit. Hak to pose, hak to pose. One and all, Yem you won much to God net, Yem look patis to cash. Like an wall, Jadra Shah, Willullah Mohadis, Dahal Viramdullah. It took a beer of Yamas, Kumumus. Ah, Satata Ilhami Shaks. Then Alumial pardon that turn figure you shaks cash was. Timos Lukman, Mzipan is well seven waka, well seven. Timo Farmos, Moluk, Farmos. Kuntri Mahiram Zanus, catch him. Soda Kai beauty that with sodas. Them go tiri. I was current Shasabo for more. Search the pun Pakashid. Search the one. How all did make it? I mean, Ujim Karamat, cash. Askaraka in car. Agar in San Faker was good scholars. That was done at them. Koran Pakas Monsu. Asabi Kahab Soy Parvardigar and Gofimans, Katmans. Trey had the nine weird Kirin Hussar. Timu was no mood going. Akal get mine till you. Well, I took quadra to Koda. No, Ishwan and Sir Pagashid. Farhad Biagos Majlis Muskus. Farhad Biagandabus. Hazrat Iman Chad and Perkaburus. Chad and Pet? Chadivonus Vapas, the Bunus Apuzon in San Estamish Park. Chad and the Vigrib Jabul. पर कण को ब्याक चढ़ाई क्या है ब्याक चढ़ाई एमने हो एमने पानी सी ये सर्च पता है वडीम आखाई हो गडनी से पता है ब्या अंत में तो टीरी टीरी क्या है तुम दोन पगाशी पतोस पगा पजे ईद यो है दरवेश समख में माह रमजान समझ दोने चढ़ आस करन का कम मतलब चढ़ के आस मन मतलब चढ़ आस दबन फालकिन पेवन दूर गसन फालकिन पेवन दूर गसन Cash lockdown go, not a snoot, bazar man's up where you put it was one of my own door pangasun. That was one jacker. The moon 31. Mr. Trouse, I didn't fall with jacker. The moon till trout, what subs trout, catra. Nas bazar of you, watch me for dagawa. Throw what subs. Trout no make some yourself to like what subs cash like on. Yes, I didn't throw you fall. You might want to say I was cut current. Throw I didn't fall, catro. Do get try one pun and pun and set him. Yim Jishin knows a bill of Saniki. The Wasamai Watarik, yeah? Core sinus and Taruk Deriaf, yet Koran Pagan for Motarik, yeah? Atmoskaka Raza Sintan Pataki. Sweet Hak Tuxkaran, Lala Shakaran Kashakaran. Sanuri him Ayat Tina Fil Afak. Of him, Fusim. Allah Tala for Mawan. And Karib, how is this Panu Kodra Tinishani? Afakasmus, Katmus. Tinjas Vajudasmus. Pratka in San de Koran Pakshahak, Kash. How on Shalatara Nainan Chis? Baharal Yuta must boot Duniya Asna Bavajud. You should forward the Garas Katam Garum. Or Yendikatur, Parvard the Garan, Ybono is a mean Asman, Duniya. In San, Sani Katur, for Mukta Chuarzi, Kash. Yakin and Arzi Mol Chanon Sujanti just cabrimas, Bidbo Bill, Estes, other Bidbo Zanon in it. Sir is cabrimas. I dry. Ain't perver de garan, knee perver de garan. Want you Savalki, your Gakarni Nictil. Liabluacum, Ayukum Asanamala. Baral has a shakun aquaker of oiti. Ilham goes Gadushin Makluk, yeah? Mani Nazri Boytness. Timulak, I saw Lodge when Makluk pushing Pan Nazri Boytness. It was no Ari Tadipayos. Kabir has Kabir Aulia. Shahul is the background to that. Once I wishes Makluk, Kapoer Kapoer Kaka Makluk as he wishes. Magar Alagalaka Alagalak. Tatmos Timu it was smooth. Kitabon was like a kind son. Faraz Kerry Kashakalka Faraz as Faraz. But look, Kayali. تصور کرون کہ اگ جانور چھ میں سوور بوت کس سوور بوت یا چھ ضرور کائنات سن کنے تون جائے یا چھ ضرور کنے کت وجہ فرمک سو خیال ہی نہیں انسانس یس نو مخلوق دنیا اس میں زندہ ہے یعنی یہ نو تم خیال ہی ضرور اس تو شیخ فرمان پچھ کو تصور اس اک وشی ما جان چھ کو تصور گڈنے زور سے تیز بیٹ میں یم اولیاء کرام وشی وشی مز مدن تات مچ جانور کیا
جانور رقص تمس تمس فیکس پر مینار شانن پر کیا چھس یہ نہ ماز مینار یہ کور اس تصور کن ہے یہ ہسا پتہ ہسا چھوڑ یس نوری بہت نس تم پنن پر روحانی ایت بار چھوڑ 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 اس اس کائنات اس مز کی جائے میدان اخ یمس وسط رب العالمین سے چھ پتہ اس اس لشن مز جانور دے گاس کھو نا کت چھس کائنات چھن پتہ ہے ستاروں کے آگے جہاں اور بھی ہے یل مخلوق یس بڑا اس خالق کیتھ ہے تو شیخ فرماون کہ پتہ گو میں الہام رب سن طرف یہ مخلوق وچت یہ وچن بائک نظر کیا وچن اوتائیں وچن الگ الگ مطلب حیوانات وچن چرند وچن پرند وچن این نہ ایک نظر من مگر من سے ایک کعبس مس کری تھی کہ کیا یعنی یہ ہک نہیں میں بائک کو سوری وچت کی سمیٹت کی فورن گو الہام یہ تو مخلوق تن وچت کی خالق کیا وچن سو اس لیکن پھر تو ہم خون کے آنسو روئے کیا دوستو اس کے پرزنو پروردگار ہے کتہ قدرت ٹول رب مگر اس چھ بول چھاڑن آسمانو کن اگر پنس پانس پہ غور کر انسان یہ لبھ نا پروردگارس لب کت کٹ میون خدا کتہ طاقت وول مگر چونکہ اس چھ انسان وچن بروٹھ کن اس تعجب گھن کہین نت چھ انسان اس کہین مخلوق حضرت شیخ العالم فرما رحمۃ اللہ سوئی میں نشے بتس نشے کیا مے تس نشے قرار آو مے تس نشے نہ کہ چھوڑو مے پر دشے پنے دشے میں یار آو سوئی میں نشے بتس نشے کیا شان وڑ ولی شوس سوچی میں نہیں بوشس تم نشے مے تس نشے قرار آو شاہ یون خدا سی یاد سی قرار کیوں نہ کن ڈن لب سی یس قرار سکیت نہ کہ چھوڑو مے پر دشے مے چھوڑ بول سو اور یور مے چھوڑ سو بول وفی انفسکم فلا تبصرون اللہ تعالیٰ فرمایا انسانو تہذ قدرت چھو تو فکر تھی کہ کر گھر پنس وجودس پہ کیا نہ حظ انسان کیا چھ ون اللہ تعالیٰ عقل چھ حیران گھن کتب خان چھ سوری اڑین دماغس مس چھا ات کٹھ پی لگن یمس کیا دماغس مس یل سو ون ات لگ پتہ سو ون نا مس پی ایچ ڈی کور مس ایم ٹیک کور مس بی ٹیک کور مس حافظ کلام اللہ بہت حافظ حدیث کیا ون سو ات کٹھ پتہ اندر ایک دماغ کھولو ات چھن کہین ات چھن تیم علوم کت یہ عقل کت یہ فہم فراست کت کچھ انسان ہے اندرم نظام کیا امس سبحان اللہ اک اک پیمت کیا امس اس سوچن یل پروردگار کنسے راضی تو خوش گس سہ کتہ خوش نصیب آس یمس یت پروردگار ناراض گس تم سن کھو زیادہ بدبختی کس آس حضرت شیخ العالم فرما رحمۃ اللہ سی روشم ہنگ تو منگے بکس منگے مے کس دی بکس منگے لہٰذا این اس پروردگار نے دنیا من آج سے یہ تھی تھی پتہ ایٹ دہ آسوا کن کس آو وچت ایٹ دہ دور ایٹ گنٹ چھ گارنٹی ایٹ منٹ چھ گارنٹی اوت روز جوان اک پکن آنکھوں دیکھا واقعہ جوان پکن پکن بس چکر پیو اتھی اتھی گوس انتقال سنس گامس نزدیک گام اک بیاک جوان اس تم سات چکر ات کٹ کٹ پیو اتھی اردہ وہر جوان گوس انتقال اس لیے کیا گارنٹی چھ انسانس وہ چھ وچھن یہ کہ اس کمہ خطر این اللہ تعالیٰ ہن یور لیبلوکم ایکم احسن عملا اس تیاری کرن آخرت اچ ات دنیا خلقت لکم فرمک دنیا بنو پروردگار تہندی خاطر اللہ تعالیٰ سے آفتاب پانس کی تمس کر کھت تمس کیا کرن آفتابس زون کیا کر پروردگار تمن ٹنگن ژونٹن ڈونین الن یہ کت کی تمس ملائکن کی تشنی کہین کیا یہ سوری کم خاطر انسان سن خاطر یل یہ سوری انسان سن خاطر امس نا سوچن بہ کت خاطر یہ امس سوچن اف حسب تم انما خلقناکم ابسا وانکم الینا لا ترجعون اے دنیا کے انسانو کیا تشوا گمان کرن کہ مشو تے کتما کت بنے مت مذاق اتے کر ابس وانکم الینا لا ترجعون تو اشنا منج بروٹ کنی ہوں یوم یقوم الناس لرب العالمین یم دو تمام اولاد آدم کھڑا گسن رب العالمین بروٹ کنی گرے جی راشن کہیں گرے جی راشن یم گزرے تم تی آسن مدانی معاشرس مز یم زند چھ تم تی آسن مدانی معاشرس مز یم ونی ینے چھ دنیا تم تی آسن مدانی معاشرس مز دنیا آسن
پروردگار کوتا جمی غفیر آش مگر نفسی نفسی دا عالم کیا ضروری چھ مراقب کرن آخرتک ام ورے چھن بالکل کہاں چاہ رہے نہ تھک نہ غفلت دور گشت کی یہ فرمو رسول اللہ صلی اللہ علیہ وسلم فرمو کر موت یاد بے کرتی یاد یہ موت پت پیشی یحشر الناس یوم القیامة حفاة عراتا غرلا مشر کس مادان اس میں جمع کرن لوک نتنے نہیں کیا نن وڑی ننگے آشن سری سری آشن ننگے آپ تاب آش واریو بون کیا آش گشن کوت چلن کوت ونن کس بوجھ پرسانے آشن یلی روایت بیان فرمو رسول اللہ صلی اللہ علیہ وسلم حضرت عائشہ صدیقہ کو عرض یا رسول اللہ صلی اللہ علیہ وسلم الرجال والنساء جميعا کیا مرد زنی آشنا ہی کوٹے شرم یہ نہ تھے کیا اثر یہ سنت نہیں ہائی ہو گل بو اسن تمن یوس یمز یوس با یا اس تم جو بوجھتی یون ہے فرموس یا عائشہ علم راشد من ذالک ان ينظر بعض ملا بعض معاملہ یش عجیب غریب اجز بیس انداز حال ہوش نفسی نفسی عالم اش نفسی نفسی عالم اش انسان تم بس افسر کچن دوہن بس بڑ بزنس مین کچن دہن بس فلین کیا چھس بہ کچن دہن کچن تان دہن ہند سورے پہ وچن کہ معاشر کس مادانس من کت گھس تقسیم ممتاز الوما یہ مجرم جنت تہ نزدیک جہنم تہ نزدیک کیوں جنت سبحان اللہ یمک انسان انداز ہک لگ تھی کیا انداز لگائے آب کل ہند انداز لگاو اس دودھ کل ہند کیا انداز لگ شا کانت کن جائے دودھ دریاؤ اس پکان آس نا اکے دریاؤ کی پریت کن جنتی اس بروٹ کی پکان دودھ دریاؤ یہ وعدہ کورمت پروردگار قرآن پاکس مجھ ماچ آس نار مز کی بانس مز آس نا کی بوتل مز آس نا کی ماچ آس دریاؤ پکان بروٹ کی اما سہ کائنات کیت آس یپ ماچک دریاؤ آس پکان بروٹ کن دودھ دریاؤ آس پکان بروٹ کن شرابن تہورا دریاو آس پکان بروٹ کن دوستو دنیا من غم آسان چھ جنتس من ژاو انسان بیتن دریاوس پہ بروٹ کن چھ نظارہ وچھن نس کل دود نس دن دود نی تی رات نی تی مچھ نسن مہ نس لاک ڈاؤن نس کریک ڈاؤن شکن کیا عجیب غریب زندگی آس نس جود کان نہ ستائس کان نہ کھرکنائس کان ہاں نیس کان رٹت نی عجیب غریب جنت آس ابدن ابدا کیا پت کت کٹ آس دیدار پروردگار سن جوانی کس آس بہر غفلت یہ تیری ہستی نہیں دیکھ جنت اس قدر سستی نہیں رہ گزر دنیا یہ بستی نہیں جائے ایش و عشرت و مستی نہیں لطف دنیا کے ہیں کئے دن کے لیے خون جنت کے مزے ان کے لیے یہ کیا تو دل یوں سمجھ تو نے ناداں گل دیے تن کے لیے ہائے جوانوں نے جوانی کیا حش استغفر اللہ ہائے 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 نشس مس کت مس افسوس ات لگ حساب اک دہ ون سا خدا نسی دولت مجھ سکت تھوت تت کیا کورت یہ ساز کیا چھ بچن تھی یور تھی ون یہ تو بند کرت مطلب کیا ضرورت اگر تھی بند تھو نا کرت سوچی تھو آف کرت ام سے خلل گھن موضوع روان اور یور گھن ات لیکن رو بھی موضوع گو ات سی ون باوجود تھی غفلتہ بیئی کیا گھنٹس کھنٹس آئے یتن گئے جمع یت مزہ آسن خبر کتہ خدا سن ٹوٹ سری مچ نہ سی نہ آسنا کن نہ کتابن مجھ لکھت ملائک تہ آسن محفلن مز رجالی غب تہ کن آشت آسن نا رجالی غب تم تہ آسن نچن یت کائناتس مز لہذا وچھن یل بہ دنیا مز نیر بہ کیا سیت ہت نیر اور قرآن پاکن فرمو من کان یرید ہر سد دنیا اس انسان صرف دنیا یس کیا تمس دش تمس دش اور آخر روایت چن مشہور چھ مگر الفاظ چھ ثابت ات دنیا مزرعۃ الآخرہ مگر مضمون چھ صحیح مفہوم چھ صحیح امیک معنی گو اس دنیا چھ اس کھا کمیک آخرت مگر چھ دنیاک تھی کمیک جو کہ دنیا کت کماؤن انسان یہ آخرت کت کمائے سچس کماؤن یہ تھی
ییلی ات کاه سی تاش بیدیسک یاد دنیاس بی پرمک آخرتو کاه کمیک شدی کتا خاص پر دل انسان کا سوچا نخر کرنے کا سن کی سوچا سن کام کرنے سوچا ہول گنڈت گسن کی سوچا ٹائی گنڈت گسن سوچا بیڈ نیون توڑ پکنا بیڈ ہو لال بیڈ کو تو تم تا خاص پٹو اسے کیا کروں تے تو شنگا ہو دادا چے تھال کر ان چے تے سے کیا شنگا تے تے نند کرنی چس نا جس انسان بیڈ نی کو خاص پٹ بینی ڈن لو پتنی بورڈ سو فنکشن گن یوت بورڈ وغیرہ ہوئی دپو یہ بچور بیکل مشن پتہ بے وقوف ہاں تتہ اگر انسان نندر کر نندر اوڑ گھنٹا کر دتن پہ کات پہ تی تر لاڑ مگر سہ گل سہ تھکہ گو تتن انسان ساز سامان کھین تھان بت نیون توڑ پتہ تم پان تر کیا تور انسان لیون بل داج ٹونگر ہاں گھر الگ گھر تتم ساری چیز تتہ کچن تتہ بیڈ روم تتہ بان تتہ ساری چیز سوری آرام تر کتھ تتھی کر آرام ہوشن آرام جائے کی سچ محنت جائے یل سرس دنیا پرمو یہ سا آخرت کھیتی معلوم سپدو کہ انسان تنا چکن آم شنگ کی اٹھ گنٹ دہ گنٹ ندر کران یم کر نقصان گھی مے نش آئے خاتون اخم دنان وہ کیا کرو ودنا ہرون کورن تو اولاد دود تم پنچ وہر نیچو سم کچ سگریٹ چٹ چھ بروٹ کن سگریٹ یعنی سگریٹ ڈبیس تم تو جمع کر کر اتنی آس نا گنگرا کتا ڈبی سے کہاس بجے سے تقریباً دن ون شنگ ون دودھ کہ جوان اس ات دت بوائے وتن چیر مس کچ بجے دس وتان اکہ بج من گو ہفتہ کھنڈ سمکھو مے وی جوان مس ہو ٹھیک پٹ دس بھائی سن کیا حالات دن آج آج وت تری بج کچھ تم تمس نا ندر یاد یہ ونکس کران کیا تم آج آسان راتس موبائل ست کت ست دس دہ گئے زندگی تباہ سا وجوہات کیا وجوہات کیا آخرت یقین کھین کیا اچھا یقین کرام کاتبین کیا مے پھکس پہ اور اس قیام علامتوں مز مانس امتس گھس ایمان کمزور کیا گھس تہذ ساری محنت لیاقت وقت سہ لگ سوری دنیا روٹی کپڑا اور مگر میلس تمہ پہ تیت یوت تمس مقدر آن وٹ کھوڑ تین تن آخرت خطر آپ کورمت کہین استغفر اللہ اور ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلم مرن وول مرن پہ پشتا کیا ات پشتان ات کیا کر یم چیز کھٹت تھی پروردگار سانے نظرن مت تم ساری چیز تمہ سات بوزن کتس کالس تھی اللہ تعالیٰ کھٹت اخرا ٹھانڈ تلن اکہ دہ سو کس گڑ فکشفنا غطاک فبصرک الیوم حدید اے انسان آج تین اس چانے چشمن پہ پڑ دی کیا اس آج گئی چین نظر کیا تیز گئی نظر آج سہ وقت وچ سانے اچھو پہ پڑ دی تھود ساری زندگی تراین بروٹ کن گئی چین زندگی زندگی کرم دیو طبقہ قدر کرم زندگی انبیاء اولیاء کیا تیون معیار تم باقی کی نت کی غفلت گھن کی نت کی غفلت چلو وی اگر کم کلیلا غفلت گھس نب مگر بالکل ہی غفلت گھس نہ زندگی من نماز نہ روز نہ زکات نہ کان چیز بالکل بے خوف گھس استغفر اللہ اللہ تعالیٰ فرمایا انسان امین تم من فسما این یکس بکم العرض فیضا یا تمور اے انسان ٹھکنا کھوچن تمس پروردگارس تمس آسمان من چھنا یہ ڈر کی زمین مس ترائے پن اس تو گھس کت مز اتھ مز گھس ٹھکنا روس کھوچن کہین یا چا سوزی بی کان عذاب تو کیا کر انسان تمہ سات اس لیے انسان بے خوف یہ کھوچس تس کران وجہ کیا چھس کلمہ پڑھنے باوجود چھنس مضبوطی ایمانس مس کی سائنسی مثال سوچ مضمون ترن فکر یہ مے ووت تی بھی بوزو نو کت ون کہین کان کتھا گھس دلس مز بہن بہ گئیس کارخان ولس نش خبر کیا کرنے گوس سہس نبر کن بہت الیک سلیک کور کارخان اس بہت کیا اس کم اس مے پرسم تس کارخان کیا بہت دون پاوری نہ امس افسوس گا پاوری ام سات اس پاور مے پے نظر بجلی بت کن مت تس پاور تون پاور مگر وولٹیج کم کیا وولٹیج کم
اتھ پٮ۪ٹھ چھُنہٕ چلنٕے. یہِ چھُ وۄنۍ پرٛاران وولٹیج ییٚلہِ ہُرِ تہٕ أمِس زَن ہُریے نہٕ وولٹیج ؤریَس, کارخان ما چَلہِ, یہِ زانیٛا کِنہٕ ہارِ بِچور, أمِس چھُنہ مُلٲزمَن تَنخواہ دیُن, یی کَتہِ ییٚلہِ نہٕ کارخانہٕ چَلیو. یَپٲرۍ کِنۍ ٲس بِجلی وٲلۍ, تٔمۍ ہٮ۪نَس فیٖس کَم از کَم ییٖژَن کھوٚتمُت چھُس. یِتھَے کٲٹھۍ چھِ اَسہِ چھُنہٕ کانٛہہ, أسۍ چھِ سٲری کٔلمہٕ وٲلۍ الحمدُاللہ رۄبُل, مگر وولٹیج کَم کیٛاہ چھِ. ییٚلہِ وولٹیج کَم آسہِ سُہ کَتہِ وَتھِ فَجرَس, ییٚلہِ وولٹیج کَم آسہِ تہٕ سُہ کَرِ کَرِ تِلاوَتھ, ییٚلہِ وولٹیج کَم آسہِ تہٕ سُہ کیٛاہ روزِ روزدَر. اوترٕ کوٚر مےٚ أکۍ فون, دوٚپُن تَتھ اَسہِ وَنیو ییٚمِس ہَمسایَس سۭتۍ, اَسہِ دوٚپُس ہے تُہۍ چھُو بٲژ آسان دُگلۍ کاو, تۄہہِ کیٛاہ گوٚو؟ تہٕ مےٚ دوٚپُس پَتہٕ, دوٚپُن أمۍ دوٚپ ہے اَسے یوت کَتھ چھُکھ وَنان, ہُم چھُنا ژےٚ رٔٹِتھ أسی یوت وۄنۍ منٛزٕ باغہٕ, ییٚتہِ ٲسۍ سٲری دُگلۍ کاو چھِ, ژےٚ کَتھ رٔٹِتھ أسۍ تِمَن وَن. ہاے اَفسوٗس کی بات, ہا ہا پَنُک روزدَر روٗزِو, صحت لٔبِو, کیٛاہ وۄنۍ ما روٗد ماہِ رمضان, درٛاوا کِنہٕ نہٕ دوستو, روزدَر موٗدۍ نہٕ کیٚنٛہہ, کیٛاہ دُہلۍ کھاوُن خوٗن ہُریوکھ نہٕ کیٚنٛہہ, گۄناہگار تہِ گٔے, صحت تہِ بِگڑِکھ, کیٛازِ یہِ اوس تھوٚمُت اللہ تعالیٰ ہن اَکھ ؤری اَسہِ سانہِ خٲطرٕ رٮ۪تھ اَکھ, ییٚمہِ سۭتۍ اَسہِ خبر کۭژاہ صحت دِیہِ پَروَردِگار, بٮ۪مارِ گژھن خبر کۭژاہ دوٗر. اور یَتھ وقتَس منٛز أسۍ چھِ وٕنۍکٮ۪س, یہِ چھُ بَڑٕ گہرٲیی سان بوزنہِ مضموٗن, اَتھ مُتعلِق کَرِ پیشَن گویی رسول اللہ صلی اللہ علیہ وسلم, نہ حظ کٲنٛس پیشَن گویی, عقل چھِ حٲران گژھان, کیٛاہ چھِ گژھان. یہِ تِمو فرمو سُہ چھُ برابر, اَکھ گوٚو بوٗزُکھ تہٕ پَتہٕ فرمووُکھ, نہ وٕچھِتھ ٲسۍ فرماوان, کیٛاہ سیوٚد ٲسۍ وٕچھان یِتھ کٲٹھۍ فرمووُکھ, بہٕ چھُسَن وٕچھان سُہ شخص ییٚمہِ خانہِ کَبَس تیٖر چَلوو, ییٚلہِ یُس تیٖر چَلایہِ کَتھ, تیٖرُک لفظ کوٚرُکھ استعمال, میزایل ما وَنہِ ہن, تَمہِ ساتہٕ ما تَرِ لُکَن فِکرِ کِہیٖنۍ, چوٗنٛکہِ سُہ چھُ تِتھَے کٲٹھۍ آسان, بہٕ چھُسَن وٕچھان سُہ شخص ییٚمۍ تیٖر چَلو کَتھ خانہِ کَبَس, بہٕ چھُسَن وٕچھان سُہ شخص ییٚمۍ ہتھیار روٚٹ اَتھَس منٛز, خانہِ کَبَس ترٛووُن دَب, کیٛاہ ترٛووُن, یعنی ہیٚژنَس ہیوٚتُن شہیٖد کَرُن ہیوٚتُن. پَتہٕ فرمو کہِ گرٛزٕ کِس چھَس, کیٛاہ رنٛگ کیُتھ چھُس, آ کِتابَن منٛز تیٚلہِ ما وٕچھِتھ, کیٛاہ برابر ٲسۍ وٕچھان. فرمُک نِساوُن کاسیت ناریات, ٲخٕر زَمانہٕ چہِ زَنہِ آسن پَلو لٲگِتھ نَنٛگَے پَلو لٲگِتھ, آز یوٚتانۍ آسَن نٔرۍ, سُہ خۄدایا نجات, سُہ تٔرِ نٮ۪مازٕے یِوُن نہٕ, تۄہہِ چھُو نہٕ شرم تہِ گژھان کہِ مطلب یہِ حِصہٕ کِتھ کٲٹھۍ وٕچھ کانٛہہ, وۄنۍ کِتھ کٲٹھۍ لَگہِ پَتہ یہِ ایمان کٔمِس کوتاہ چھُ, اَتھ کیٛاہ تھٔرمامیٖٹَر لَگاوا, آ کٕم کٕم واقعات. اَکھ نۄش ٲس اَکہِ دۄہ بٮ۪مار, کیٛاہ ٲس, تٔمِس ٲس تَپھ, دوٚپُن ہے مےٚ چھُ تَپھ, ہَش دوٚپُس أسۍ مانوے نہٕ, خانٛدار گوٚو تٔمۍ تھٔرمامیٖٹَر, بہٕ وٕچھے چھُ یا تَپھ کِنہٕ نہٕ, اگر نہٕ پَکھ کھہَس منٛز تھل چھِ کَرٕنۍ, کیٛاہ چھِ نیک بِچار کھٔکڑِ کھٔکڑِ نیرُن چھُے, کوتاہ ظُلُم چھُ گژھان, تہٕ وۄنۍ کِتھ کٲٹھۍ لَگہِ پَتہ کہِ ایمان کٔمِس کوتاہ چھُ. فرمُک حیا وٕچھُس کوتاہ چھُس, کیٛاہ یوٗتاہ حیا آسٮ۪س تیوٗتاہ چھُس ایمان, ییٖژاہ حیاہَس منٛز کٔمی چھَس تیٖژاہ چھَس ایمانَس منٛز کٔمی. وجہ فرمُک آتے ہیٚن ساتھ ساتھ جاتے ہیٚن ساتھ ساتھ, ایمان تہٕ حیا چھِ اِکوَٹَے یِوان, ایمان تہٕ حیا چھِ اِکوَٹَے نیران, معلوٗم سَپدیو کہِ اَسہِ منٛز چھِ حیاہٕچ کٔمی, وۄنۍ ایمانٕچ تہِ کیٛاہ چھِ واریاہ کٔمی, ایمانٕچ چھِ واریاہ کٔمی. اَڑٮ۪ن جایَن چھِنہٕ مَستوٗلات پرٛزناونٕے, اوڑاوو مۄہنیوٗ کِنہٕ اوڑاوِ زٔنۍ, بِلکُل اوس آز سِکوٗٹی آسان چَلاوان, سٲڑۍ چھِ آسان ہٹِس منٛز, کَتھ منٛز چھِ آسان معلوٗم سَپدیو أمِس بِچارِ, حیات چھُس نہٕ کِہیٖنۍ, ایمان چھُس نہٕ, پیوٗنٛت کھنٛڈ ما آسٮ۪س رَس کھنٛڈ حیا, ایمان تہِ آسٮ۪س تیُتُے, ایمان تہِ آسٮ۪س, ییٚلہِ تُہۍ پیوٗنٛتاہ ایمان آسہِ وولٹیج آسٮ۪س کَم, تٔمِس کیٛاہ بَنہِ. یَتھ زَمانَس مُتعلِق فرمو نِساوُم کاسیت ناریات, اگر زَمان چھِ زَنٮ۪ن آسن پَلو لٲگِتھ مگر نٮ۪تھ نَنے, پَتہٕ چھےٚ تشریح کٔرمٕژ شاعریٖنو, أڑسٕے بَدنَس آسٮ۪س لِباس لٲگِتھ, بیٛاکھ مانے گوٚو تنٛگ لِباس آسٮ۪س لٲگِتھ, بَدَن روزِ نہٕ تَتھ منٛز کھٔٹِتھ, بیٛاکھ مانے گوٚو تیوٗتاہ زٲیُل پَلو آسٮ۪س لٲگِتھ, پَلو لاگنہٕ باوجوٗد تہِ آسہِ کیٛاہ نِتھ نَے. أسۍ ٲسۍ لۄکچارَس منٛز پَران سُہ آو آو باغ مےٚ دِکھ, آو آو باغ مےٚ جایہِ, باغ مےٚ جایہِ جی بہلایے, چَل کَر دیکھے پھوٗل رٔنٛگیٖلے, نیٖلے پیٖلے رنٛگ بَرنٛگے, تٔتھۍ منٛز اوس آسان کَپڑے پہنے پھر بھی ننٛگے, کیٛاہ کَپڑے پہنے. فرمُک نِساوُم کاسیت نایرا آریات ما علاتُن, کیٛاہ مایِل گوٚو یُس یورے کٲنۍ گٔے مٲل, مُمیٖلات گوٚو یُس بیٚیِس مٲیِل کَرِ, ما علاتُن مُمیٖلاتُن, یورٕ تہِ گژھن تِم مٲیِل تہٕ بیٚیِس کَرن پانَس کُن مٲیِل, اور اوسُہ ہُن نہٕ کاسمِتُل بوٚخت,
کلاشنک بختی وونسن تمس پگیک پٹ لا یجدن ریح الجنہ جنتس کیا گشن خوشبو تی میل لکھن تمیش و ان ریحها لا توجد من مسیر کذا و کذا کذا و کذا حالانکہ جنتس خوشبو یتن تیتن ساسن ملن تان مگر یمن جن توڑ دی گسن ی فرمو رسول اللہ صلی اللہ علیہ وسلم جوانن متعلق فرمو کیف بكم اذا فسق فتيانكم اے صاحب صاحب تہند حال کیا ہے تم سات ہم سات تو نوجوان گشن فاسق کیا گشن نا فرمان بنت کلم کلا نا فرمان یہ پر اس ماسٹر کنٹرول ور بنیت کیا شاکن کنا سن چمبت چنا سن لگیت لباس اسی جو غریب بس موبائل اسی سن کنن مس یہ کہ فاسق بنو کیا شریعت آشری تی من مس دین اسی اسن کا تعلق کی یہ خوش اس گسن تی اسن کرن مست آک بوتل تو پی ات سٹن اٹھن ساسن دہس لگان اڑین یہ نش کچن اک نوجوان تھو اوت ووت پتلون بند پن گر اون پتلون یہ گو پتلون یہ گو مغزور اس بچر دن پہ کیا کرنے دوستو کچن دہن خدا وچن سوری جلد باز پروردگار کی نا سن جلد باز مگر یہ لوٹ تل پروردگار دین نشاحت ہائے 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 کی روز نو بقایا ہمالیہس تھی گھ سور بونے تھی گھن چھل سہ پکنائے پہ سوری کیا پانس ستی تھنمک اے صحابہ تم سات کیا تہد حال ام سات تہد نوجوان گھن فاسق و فاجر کیا گھن یہ فسق لفظ آمت شیطان سسق آن امر ربی نہیں بالکل فاسق بنین تم آن تم مسلمان فاسق بنین تم نہ نماز نہ تلاوت نہ ذکر اذکار نہ حیا نہ کان چیز سوال پیشن گوئی کیا فرمو رسول پاک صلی اللہ علیہ وسلم یہ بڑے گہرائی سان بوزن مضمون دوستو سارے معلوم پیشن گوئی کیا چون کرنا خدا رچن کن جائے کرن پیشن گوئی سہلاب کمس سہلاب پیشن گوئی امیک معنی گو لوکو پن پان بچو سہلاب نش یوتھ تھی چلو تو کیا سہلاب کھس گو لک بچا پن پان خدا بچین بل نش پیشن گوئی گھن بنل ہسا گھس لک بروٹ دپان نہ نبر کن بہم کت مز مدانس مز بچا کوشش کر پیشن گوئی اوے آسان ہے وائرس پھولن احتیاط کرو سا چھا دو گز دوری ماسک ہے ضروری تم چیزن پہ کرو عمل پیشن گوئی چھ امہ موجود کی بت کر یہ فرمو شراب گھ عام تیل چم بھت چوسی امہ موجود فرمومت رسول اللہ صلی اللہ علیہ وسلم اے نوجوان یتن شراب چھ اے مین امتی مین ون ہے امتی مستورات مے ون کہ تم آن پلو لگت ننگے یتن تیت لباس لاگک مے سا ون کہ لوک ان حرال حرام اکوٹے وٹت اے میانہ امتی یتن حرام رٹک یہ پیشن گوئی اوے موجود ثوسی نقصان امس کیا ارشاد فرمائے فرمو آخر زمان وات لکھن تت کڑ کڑ گاؤ کھیون کیا بکرا اما تھی کیا گو امیک معنی گو کہ یہ بت آو تھی کھیون پن کھتن یا لال ہندن کھسیل یا ہاک ستن دانہ ستن یہ بت آو کھیون سوری امیک معنی گو میون مت ان سوری وٹت کیا ان یہ بت پیو تو تن جمع کر کر بیش بیاک معنی ات کت کڑ گپن عقل چوئے عقل گھس انسان کیا یلمس گپن بنو نا امیک معنی کیا گو امیک معنی گو امس روز پہ عقل تھی کہین تمہیں روزس نی کہین نقصان گھس مجھے خدا ناراض گھس آج میں کیا کر خدا گھس ناراض کچھ مضمون کتابن من لکھت واریہ انسان آسن انسان روئے مگر اندر آسن انسان کہین اندر آسن انسان اندر آسن بدل کی کتاب من ترتیب لکھت ارشاد الملوکس من ترتیب لکھمس عارفین پنہ نظر بتن سی کور معلوم فرمو کہ انسان انسانیت من گرن انسان ما شریف نہ وچن تو کنن انسان چھ ناؤ انسانیت توس مہجور صاحب فرماون شکل چھس انسان مگر انسانیت نش بے خبر ہاو تمت امتحان یم شکل مت من چھاو تم انسانی شکل کیا الگ انسانی کردار کیا گو یہ الگ فرمو کہ انسان گرن چھ انسانیت پہ وار وار گر یا گڑ بن تمس پرندہ کیا اڑنے والا فارسی لفظ پرندہ اڑنے والا
گانٹ بنیس کاو بنیس گانٹ کیا کاو کیا کرن یہ گانٹ کاو کرن تی کری تھی تی کری مثلا دچن کھور دی نظر تو پت دی کری چور دی تھپ کن چیز نگ آس لکن لونت بھی کیا کر انگاس لون یا اگر ملزم آس دفتر چیز کیا ان گھر مگر گوڈ دن دچن نظر کھور نظر کا مشورہ ساسا واسا کر بڑ نا محتاط اندازس من مگر اگر کیمرہ لگت اس تھی تیل کر کی بہ گئی اکس مدرسس من تک محتمیم صبس لب پہ سہ ایل سی ڈی آس لگس بوڑ ات من وچ مے کمرہ ومرہ تمہ شکل دس ہے یہ دون یہ کیمرہ اس تمت لگت اخ تمت مطبخس من بیاکھ تمت حالس من بیاکھ تمت مشید من بیاکھ تمت کلاس رومن من بیاکھ تمت آنگنس من بیاکھ تمت کیا تھام وغیرہ زوٹ دون ہتا آرام کور کیا کور کیا کور کر پیٹ ین پیٹ یہ لوگ مس کیا دپن دپن لڑکس ون بڑ تہذیب یافتہ بنیمت مے تو اس کا خوفی کیمرہ کن خوفی خدا دپن آج خوفی کیمرہ جھک کیا دوستو اگر پتہ آس انسانس مے کیمرہ سیت کیا سہ کر آس چور کہین یل تمس پتہ یہ کیمرہ کہین سہ آس لونت وی زندس ٹھیک انسان ہن کیمرہ سیت کی انسان پروردگار چی پھرون میون کیمرہ سیت وکل انسان الزمناہ طائرہ فی عنقہ ونخرج له یوم القیامۃ کتابا یلقاہ منشورا اقرا کتابک کفا بنفسک الیوم علیک حسیبا اکھ چیز گئی ضرور منگن پروردگارس کشپ کرامات نہیں کہ سہ چین اس تمیک تمنوی کر سہ کت گو پود مگر یقین گھس منگن کیا بس اے پروردگار مے کر یقین عطا کیا کمیک قرآن مجید محمد رسول اللہ صلی اللہ علیہ وسلم یہ تمو فرمو تمیک یقین کر مے عطا رب چا فرمو جنم جنت جہنم امیک یقین کر مے عطا اے رب چا فرمو کہ معاشرق مادان گھس قائم امیک یقین کر مے عطا اے پروردگار چا فرمو کہ رامن کاتبن یعلمون ما تفعلون کرامن کاج بن چیز سیت اے انسان مے کر امیک یقین عطا تاکہ اگر بہ تنہی مز تہ آس مے گھس پور یقین آسن نہ ملک میری زندگی ریکارڈ کرن اسے چھ زندگی ریکارڈ کرن تمام لہٰذا فرمو امس بن گوڈ کاو کیا بنس گانٹھ ڈونی زن تھپ تو ژول عزت بچو اگر وی بن پان گرو تیل بنس گپن کیا بنس چرند گوڈ گیو پرند چرند چرنے والا کھی لکن تہ پن امس اگر چوب دمو امس کیا گھس مطلب داندہ چوب باز پڑت ہو داندا کیا کورت سے یا یہ ناؤ سے حق کھین کی چھ پن کھین اور کت گوک یہ تم پگہ پہ کر نو نو بھی کیا کر صبح کر بھی تی کر لیکھم کمس انسانس کیا ون یہ داند ونم ادر کن اور آخر روایت عجیب حب کا شاہی یومی و یسم اے انسان یل چھ کن چیز محبت غالب گھس کیا کیا گھس محبت گوئی غالب کن چیز زو نقصان گھس نہیں کیا اون تہ پیس تو زڑ زڑ تہ پیس زڑ پیس بھی پیس انر حس پیس اچھن روزن گاشی یل امس اچھن گاشی اس امس ہاو سوری یل یہ کیا وش اور کنن پہ زڑ امس ون اہن یات انسان یہ تاس اتو ست کیا حرم شریفس مز سہ نمن زڑین نا ہچن عمرہ سہ تمہن اتو ستھا ٹھیک چھ مگر سمجھ تہ آس کم از کم اچھس ون یل اچھی آسن ناچنس اچھ تو کرو ایکشن ونہوس تو چھس نا کان تہ کہین تریم کس شکلہ تریم چھ کان شکل یت اس لیے فرموک یوم یہ ویسم اے انسان اون تہ بنائی چھ یہ محبت زوڑ تہ بنائی چنا چھ واریہ دپان نا حظ بس کوکرس کنی زنگ مے چھ تتی کرن کت سمجھے تہ تم نا لگن نا اس سیت سہ خاندان الگ اس خاندان الگ سوری کی الگ دپان پلوز گھس لاگن تمہیں رنگ دج یس تک رنگ آمجھ مام تمجھان پتر تمجھان مل تمجھو کمو تم سمجھو گھنٹہ جوڑا دپک ہتا امس سمجھائے کیس کن زنگ کیا ٹھیک سمجھا ٹھیک زڑت سمجھا یہ کیا بوز اتھے پہ گھس بڑس افسرس نش ٹھیک پن تمس غربت پن حال ونس پھستا اس ترائک تمس نش بس چاہے اسی پتہ یہ یگلوت اندر کن شمک پہ کمک پہ توتہ نا یگلو نا سہ کر توتہ تی تمس کر دیا پرواہ نیر گوبر
لوکس ہے کرو گیل انسان بون پان گیری تیلی بینیس گپن پاتی ہے بیہان گیری پاتی بینیس درندہ کیا ہے ہاپوت مگلے کسی ہے آپ دس کیا آت سے ایسا گریب کن شیمیر ایسا کوڑی مون کن گبر مول ہاپوت ہے ہاپوت پاتی ہے بون پان گیری پاتی بینیس گزندہ کیا ہے گزندہ کو سٹوپ دی شرف تو بیچ کس دیوان ٹوپ بیس کیا گوئی تھی کہیں چکر میں ستائیز کرنے میں چاہیے یہ بوائی شیئی چھے یہ ہمسائی شیئی چھے تو نس بیان آئیت دکان تھی تو نس بیان آئیت باغ تھی دوستو کیا وقت ہے اس مجلس میدان اس میں تو فرموک سواری انسان وطن انسان روئی کیا عرض کرو کہ یا رسول اللہ صلی اللہ علیہ وسلم کامی حضر روئی پرمواری وطن کھنجر سن شکل مجھ کہتا ہوں کھنجر سن شکل وجہ یہ آشی بدل اومد تو بہرحال فرموک کہ انسان اس روئی ظاہری وجود ہوئی انسان عمر اندر ایسا انسان کیا انسان چھو بنام خوافی خدا سید کمی سید تقوی سید پر حضگیری سید یل انسان شریعت اس پیٹ پائی کت پیٹ سبین نظالیم کیا سبین ندوخ باز کیا تو فرموک فا کیف بکم اذا فسق فتیانکم صاحب صاحب تم ساتھ کیا حال اشتون امدود تون نوجوان کیا گش نا فرمان گش فاسق بین نوجوان وَتَغَى نِسَاؤُكُمْ یل تُوہن زنان سرکش بینن کیا سرکشی کرنی تم زبردست سرکشی زیر فلک زیبا نہیں دیکھ تجھ کو جانا ہے زیر زمین اے انسان یا آسمان اس تعلقے چھنے سرکشی چھے زیبا لگن کی وجہ چشنی زمین اس پیاٹ رو تو آگ دو اندو زمین اس تعلقے چھے زمین اس وجہ سوچن پرتکن جوان اس کہ خدا نشیت نعوذ باللہ من ذالک بما شس امی روایتک مزداقی با گزن فاسق باجر بنون کیت پرت کنش چیز سوچن ادھے کٹو مالدار بنین بخیل کیا بنین یہ ساری چیز امی نقصان چھ انسان اس اور دوستو آخری کلام مقتصر زندگی دیز اللہ تعالیٰ فرمو کہ یہاں سے چھ آخر دشکی دی کیاش چونکہ دنیا چھ کہتی چھ بطمان چاہ دام دی کش آسن مگر اس سوچ چھ سوچن یہ کہ آخر تین کشمی یتی بانن نادان چو سو انسان اسی قیمتی زندگی صرف دنیا قطر لگائی گو واریا قیمتی چیز خرچ ہوتا ہم کات پیٹ معمولی چیز اس پیٹ آخر دیس تیاری کرنے کی عمال صالحہ کرنے کی بدراس ایک دو سلے نماز پڑھنے فجر نماز نبری کوئی مجھ میں جوان آکھ سوس آب لدن نوڑی سوس آمد تھوپ چنہی من نائڑن تو میں اس طرح سے جوٹ لانس ہے جیت پیٹ ہوتا ہے تو سوس آتی دیوان اصلا تھے تا موبائل پاترے ہمیشہ ضرورت کی دیوان تو بہرحال لالٹین اسن تم یو کن نا ایتی بیٹھ اس پیٹ کور الیکس الیک تو راز بو مز گئے پانچ اٹھ دو تو یہ سمکھو میں ہمیں چھ سوائی مسجد نچ سوائی مسجد میں سو چھک نہ یونی فجر نماز تے کیا ہوئی سے یونی چھک دورتا حالات چھنا خراب کیا چھ مستا حالات خراب میں سوچ نو اتر اپ لتن فجر نماز بروٹ لاڈی روزی سید تم سات کیا جس حالات خراب یہ ہے کہ بل تو سرون الحیات الدنیا اپ اس باغ اس لتن حالات اس نے خراب کی یہ مسجد میں سوچ تم سات کیا جس حالات خراب بنون بہانہ بل تو سرون الحیات الدنیا والاخر تو خیر ما بقا اے دنیا کے انسانوں مدیو ترجیح دنیا چی زندگی آتی ایسی تھی کیا شیس تو بہرحال معاشر کس مہدان اس میں سن سری نت نہیں کیا سویت ایسی نگی کیا کیا شیس سویت اس لئے کماؤ انسان کسی محتاج روزن کی مگر کوتا کمائے ضرورت کیا جو ضرورت کو جاد کیا جو کماؤ کیا جو کرو پانو وقت زائی رات گوز بے گز جائے تجوز بیان شاید رات کا لیکن یاو کال تو بہرحال پت سمکیوں میں تجک سفید ریش بالکل تو مجھ سے ریٹائر گھومت ہوئیں تھے تم اس نیچو ڈاکٹر حس بھی تھی کہتا ہے ملازم ملازم بڑی بڑی میں پرسوس میں تو کیا کام شو کرن تم وہن بھی کیا کام شو کرن میں تو اس میں تو ستراو یہ کام سم کرونی کام تم اسی کام کری سو یہ میں اس خرچہ اس نہیں چلن میں اس وہن کو زیاد پن اللہ اللہ ہی کرن اب تو میں ہوں اور شغل یاد دو سارے جگڑوں سے فراغت ہو گئی میں چاہتا ہے کہ نماز مجھے پڑھن تو چاہتا ہے ہم کاربار اس فکر رہا جائیں اور بیشت میں تو سن نوی آمو دنیا سے تکلیف ہو سوس پہتا آؤ بیو آپ سے
ییلی انسانس پنن ضرورت پوره گسن چ اولاد چ بڑ گمی تیم چ کام سنبالن وان کا چ بڑس بی یاس وٹ سن کا دنیا اس مس اگر اخرت اب تو کر لے قاری عقبہ چند روز کر وان کی چند دن کمش دو توڑا نو وای واپس نہ اور یحشر الناس یوم القیامه حفاۃ نورات غرلا لوکن جمع کرن مشر کس میدان اس مس حفاۃ نورات غرلا نتننی ننگ یاشن سری یاشن فاصل آسن گسن جنت تہ جہنم قیامت کس دوز تو نا یوم تغابن کیا تغابن گو ہار جیت کے دن یوس ہار تمس کیا گزرے یوس زین ہار نا ہار نا سبحان اللہ یوم تغابن قرآن پاکس مزے ایک شخص پڑھو کلمہ پتہ چھن ترت پتہ چھن کلمہ کاس برو کن پڑھن رسول اللہ صلی اللہ علیہ وسلم یار دوست گئی ناراض تم متعلق اللہ تعالیٰ فرماون یل مدانی مشر قیم گھ دوزخ تنت تہ اور صاحب صاحب آسان جنتس کت چونکہ ام تس پوٚرمت کلمہ کمس برو کن رسول اللہ سن برو کن پتہ چھن ترت دن سے مے گئی دوست ناراض پہچان ٲسٕس نہٕ کِہیٖنۍ أمِس متعلق چھُ لیکھِتھ یہِ ہسا ژاپہِ اَتھٕ کیٛاہ کوٚتام ژاپہِ رٮ۪وایتَس منٛز چھُ کھۄنوَٹَن تام وَیوم یَوضُ الظَّالِمُ عَلٰی یَدَیْہِ یَقُولُ یَا لَیْتَنِی اتَّخَذْتُ مَعَ الرَّسُولِ سَبِیلًا یَا وَیْلَتَا لَیْتَنِی لَمْ اتَّخِذْ فُلَانًا خَلِیلًا وَیوم یَوضُ الظَّالِمُ عَلٰی یَدَیْہِ ییٚمہِ دۄہ یہِ ظٲلِم پَنٕنۍ اَتھٕ ژاپہِ یقول یا لیتنی اتخذت مع الرسول سبیلا اے کاش مےٚ آسہِ ہا وَتھ رٔٹمٕژ دُنیاہَس منٛز محمد رسول اللہ صلی اللہ علیہ وسلم یا ویلتا لیتنی لم اتخذ فلانن خلیلا افسوس مےٚ کیٛازِ بنایو فلٲنۍ دوس وۄنۍ کُس بَچایَس یہِ اَنہِ ہا ایمان سُہ چھُس نہٕ قبوٗل کِہیٖنۍ یہِ منٛگہِ ہا معٲفی تہٕ مگر معٲفی کُس دِیَس دِتُکھ دٲری دوس قٕسمَس پیٚو اوٗرۍ سراب یِنو مِن قطران تارکولٕے پَلٲنَکھ لاگنہٕ کیٛاہ خۄدایا نجات حدیٖث پاکَس منٛز چھُ جہنم یِن ییٚتہِ وردی لاگنہِ کیٛاہ یِکھ لاگنہِ دُنیاہَس منٛز چھُنہ کٲنٛسہِ سعوٗدیَس منٛز خاص طور چھِ تَتہِ چھِ سیوٚدُے ژَٹان أمِس گَردَنٕے تَتہِ چھِ مسجِد شریٖف اَکھ جِدہَس منٛز تَتھ چھِنہٕ مسجِد قصاص کیٛاہ تِم چھِ کافَس غین پَران قصاص مسجِد قصاص الل اعلان برونٛٹھ کَنۍ تھاوان تہٕ بَس کَلَس چھِس تھاوان سُہ پٮ۪ٹھنَس بَس یِوان چھُ سُہ حبشی تہٕ اَکٕے دَوا اَکٕے ٹاس دوٚیِم نہٕ کِہیٖنۍ تَلوار اَکٕے کھِرٛش پرٛنٛس گَردَن گۄڈٕ چھِ لاگان تٔمۍ سُنٛد لِباس تہٕ حدیٖث پاکَس منٛز چھُ جہنم یہِ لِباس لاگنہٕ کَتھ مٲشِر کِس مٲدانَس منٛز گۄڈنیُک لِباس لاگن اِبلیٖسَس کٔمِس ییٚلہِ تٔمِس لاگن نہ کَلہٕ کِنۍ لاگہِ نہٕ سُہ والنَس بۄن کُن بَس اَدے تیٚلہِ تٔمِس کرٛٮ۪کھ نیٖرِتھ ہاے افسوس کیٛاہ مےٚ کیٛازِ کَریو اِنکار پَروَردِگارَس تِمو فرمایو آدمَس کَر افسوس تٔمِس تہِ زوٗ چھُس نہ اِبلیٖسَس دوستو یہِ سب ہونے والا ہے تَمہِ ساتہٕ پیٚیہِ اِنسانَس دُنیا یاد افسوس بہٕ کیٛازِ اوسُس فجرَس شۄنٛگان افسوس بہٕ کیٛازِ اوسُس موبایل غلط استعمال کَران افسوس مےٚ کیٛازِ ژھٕنے تَرٲوی ترٛٲیِتھ افسوس بہٕ کیٛازِ روزُس دُہلۍ کھاو افسوس مےٚ اوس خۄدایَن مال دیُتمُت زکات کیٛازِ دِژٕم افسوس بہٕ کیٛازِ اوسُس نافرمٲنی کَران مےٚ کیٛازِ کٔر نہٕ آخرتٕچ تیٲری یِم افسوس گژھن واریاہ یا لیتنی ہہ وَ یَقوٗلُ الکافِر یا لیتنی کُن تہٕ تُراوا أڑۍ دَپن کاش اَسہِ ہے میٚژٕے گژھِ یہِ سب ہونے والا ہے اِسے چھُ ضروٗری رۄبَس منٛگُن یقیٖن قۄرانہِ پاک پوٚر یقیٖن سان اور یِمو یقیٖن سان قۄرانہِ پاک پوٚر تِمو ووت ضروٗر تِمو ووت ووت صاحب صٲب ٲسۍ وَدان اور صحابہ کِرامَن ہِنٛدۍ اولادَن مُتعلِق ٲسۍ یِوان شِکایت کَرنہِ صاحب صٲب مگر شِکایت کیٛاہ ٲسۍ کَران چھِ ٲخری کلام یہِ بوٗزِو غٲرٲیی سان حضرت عبداللہ ابن عمر بن العاص رضی اللہ تعالیٰ تِہُنٛد والِد صٲب آو درخدمت رسول اکرم صلی اللہ علیہ وسلم عرض کوٚرُن یا رسول اللہ صلی اللہ علیہ وسلم عبداللہ سمجٲیتون مےٚ سمجایو أمۍ مون نہٕ کینٛہہ اوٚنُکھ ہے عبداللہ ناد دِتھ رضی اللہ تعالیٰ عنہ فرموس عبداللہ علم اخبر فرموس عبداللہ مےٚ آیہِ یہِ مےٚ نِش وٲژ یہِ شیش مےٚ نِش وٲژ یہِ کیٛاہ ژٕ چھُکھ راتَس ہُشارٕے آسان شۄنٛگان چھُکھ نہٕ کِہیٖنۍ ژٕ چھُکھ راتَس ہُشارٕے آسان نٮ۪ماز پَران راتَس یہِ مہٕ کَر بٔلکہِ قوم وَ نَم تَہجُد تہِ پَر آرام تہِ کَر ؤلہِ عینہِ کالے کا حقُن ژےٚ چشمَن ہُنٛد چھُے حق أچھَن ہُنٛد چھُے وٕچھ أچھَن چھِ أچھ چھِ وۄزلیمژٕ بَس مےٚ بوٗز ژٕ چھُکھ ہمیشہٕ روزدَر روزان ژٕ چھُکھ نہٕ زانٛہہ ژھٹراونٕے نفل روزُک لگاتار سُم وَ اَفتِر روزدَر تہِ روز اِجازت چھُے مگر دُلۍ کاو تہِ آسہٕ روزان
بس ترن دون چھ اجازت روزدار روزن کتن تم علاوہ نہیں کہیں سو چھ برونٹ کن بہت یل تج لجس پتہ مے لگو پابندی تے عرض کرن یا رسول اللہ صلی اللہ حضرت اخ روی تم کیسا ہے ہا فرموس دادو کس دادو بس اے شے چھ تی بہت سین فرمونیار سا دادو حضرت اخ کرتم بھی کی اضاف کیا کرتم فرمونیار سا سامی داؤد ایک دو روز در ایک دو دل کھا خدا سن بند اد کو مطمئن سامی داؤد تھا دو شکایت کیا بس شرات روزن کیا ہوشیار یعنی اس عبادت کرن زیادہ دوستو اس سسٹم میں کلمہ ول کیا فرق ہے چھنا اگر سوچنا سون نبی تھی اسلام ہاں اجے سوئی کلمہ پڑھ مچ اگر کہیں پھر چس نبی کو چس کیا ونس محمد رسول اللہ صلی اللہ علیہ وسلم مگر فرق چیز سی کوتا استہزار ہوس تمن کوتا یقین ہوس من من چیزن ہوند زندگی بنن چھ دین سی کم سی اور انسان یل چھ دنیا من نیرن یش نون جنت تہ سوئی تہ جہنم تہ سوئی یا تا جنت سوئی پکناون یور یا پکنا کیا دوزخ یہ کھا کی اپنی فطرت میں نہ نوری ہے نہ ناری ہے عمل سے زندگی بنتی ہے جنت بھی جہنم بھی دوستو اس سمے ایک دم خدا سے گرس مس مقصود چھ یہ کہ سستی کا حالت گس دور گس کیا چھ امس کہال تہ نش نجات محمد رسول اللہ صلی اللہ علیہ وسلم اللہم انی اعوذ بک من العجز والکسل ول اکی شخص چھ بالکل پتہ مروت نش تھود چھ نکن وتھ بیش کیاش کرن کام اس یس انسان یت زمانس من آخری دور چلن چھنا قیامت نزدیک علامت پور گسن کیاش حسن علامت پور گسن صبح آس مسلمان شام آس کافر شام آس مسلمان صبح آس کافر اور فرمو کہ دین کن سے دنیا بدل کیا دین کیا کن دنیا بدل تمہیں حالات چھ یا دورس من جس انسان پنن ایمان تہ بچائے بے بچائے پنن یارن تہ دوستن ہند کیا قرآن پاکس مجھ آئے کریم تم کس تشریح مجھ لکھت پروردگار تلس اولیاء کرام ست اولیاء تم کس تشریح مجھ لکھت اولیاء کرام ست تلس لوگ گھن حیران کہ اما جن اس اولیاء کرام دنیا مشہور کھانا کرام تھا ہو کہین تم ون ہاں کرامت ہو کی استقامت ہو کیا یہ رود مضبوطی سان پنس دینس پہ پریت کھان جوان کر اراد اکس دو رتس نکیں وریس مز انک بہ دہ ساتھی واپس کچھ یم نش کرن کیا کرن وش کرن کور تہ نش نا زو ترے دہ برونٹ آو مے نش نفر اک تمس دہ وور نچو حس کیا دپن ہے یہ کرن بہ مدرس من داخل ات ست ون نفرن دپن ہے یہ نش کرن یہ کرن مس ہے یہ گڑبڑ کر یہ تو دہ وور تو لڑکہ کچھ خدا زانن کت کٹ گمت تمس عادت نشک اللہ تعالیٰ دین نجات اور یہ پہ بان تہ کنن گر نیون ژور بان پریت کھان جوان کر اراد ان شاء اللہ پگہ پہ کرو محنت کیا محنت کرو یم بنم نشس کنت یہ انو خدا سندس گرس کن اور اس میں روایت پجے تک من فرمو کی تم سات کیا حال آس تہد تم سات جوان تہ بن فاسق فاجر اور خواتین بنن سرکش بھی فرمو صاحب صبح کور عرض کیا یہ کیا بنت کیا کیا سانی خواتین مسلمان خواتین بننا سرکش نافرمان فرمو کو سرکش نافرمان تہ بنے امہ زیادہ پہن گھ خطرناک معاملہ عرض کور امہ زیادہ کیا خطرناک گھ صحابہ تم سات کیا تہد حال یم سات کھا انسان رس کھ زی مز کڑن کی رس کھ زی مز کڑن کھا برائین مز کی ونس یعنی ونی نکا رکائی نکا کس گناہ نش یمس یہ خوش تہ کر کورک اچھا اوا کان اوا ذال کل کائن کیا یہ کیا گھت صاحب صبن سے تعجب گھن فرمو یہ گھ ام زیادہ بدتر گھ ام بدتر کیا گھ فرمو یم سات تہ رس کم باسو غلط غلط کم باسو کیا رس اکس جائے سے لڑکی اخس تم پورمت چونکہ بڑین بڑین انگلش میڈیم من تو اس لیے تمے قسم سے بنی مز یمے پینٹ شرٹ کہتان وغیرہ ہو یمے گیم ویم چلو بہرحال تب اس سی ماحول اللہ تعالیٰ یل ہدایت دن کس تمس پہ گرین گھن کہین بہرحال سہ بنو نیک پروردگارن زیادہ تر لگ بنانس تن ون فنکشن کن جائے ونچنا باقی گھن پتر بین ماستر بین پوفتر بین تم گھن بن سور کے زبردست یہ گھن باپرد دپان ہے یمس گمت مچھ
کیا چھ گمس ہتا چھ چھ کہ مسافر با ایس ات زن چھ مس بیشنی بیشنی چھ کہ امس دوست تو وش یی کہ گو کہ یل تے خراب باسو صحیح تو صحیح باسو یی مستور اچم سے حیا جت پروردگار تو چھ دپن چھ والی پتہ دوستو چھ نا اس تے دورس من چلن آئے کریم پڑھ میں تات کرو ترجم تبارك الذي بيده الملك وهو على كل شيء قدير الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا دنیا کے انسانوں تو چھو آزمائش مز امتحان مز بوچس وشن تو مز کس کر بہترین عمل کیا زیادہ دانی کا سنیر کمیس تاکی نیند اصل کرنی کمیس تاکی اصل کرکٹ گنن کمیس تاکی کاربار دکن کرن گیشن پروردگار وشن صرف چوچن سے لیب لوگ کا یہ کو آسان عمل ہے دنیا جو سانی خطر اشتی خدا سنی عباد تک خطر تم سید کے سون آخرت آباد اللہ تبارک تعالی دین وجی دوزن عمل کرنے کو توفیق نوجوان بین سری اتیات اسمز دعا کرو رب العالمین کس کرن سنی سال اس پر رہا نسل تریج دعا